تہِ گِنٛدُن۔ خۄدا بچٲوِن، بڑٮ۪ن گۄناہن منٛز گوٚو مُبتلا، نٮ۪ماز چھُنہٕ اکھ تہِ پران۔ کیٛاہ چھُنہٕ؟ نٮ۪ماز چھُنہٕ۔ ہے، شرٲبۍ کیٛاہ نٮ۪ماز پرِ؟ ییٚمۍ زار گیُنٛد پتہٕ ہٲرِن رۄپیَس 20 لچھ، سُہ کیٛاہ نٮ۪ماز پرِ؟ کیٛازِ فرموس، "من ترک الصلاۃ متعمدا فقد کفر"۔ ییٚمۍ زٲنِتھ مٲنِتھ نٮ۪ماز ترٛٲو، تٔمۍ کوٚر کُفُر۔ کیٛاہ کوٚر؟ ییٚلہِ کُفرٕچہِ ہتہٕ بجے کامہِ دۄہس آسہِ کران، تہٕ بہٕ کتھ ایٖمان کتھ تھاوٕ ناو؟ دوستو، أتی ترٛاوو أسۍ پننِس ایٖمانس کُن نظر۔ اما پروردگارا، بہٕ ما چھُس یہِ موروثی مُسلمانٕے یوت؟ اگر موروثی مُسلمان چھُس، تیٚلہِ کر زارٕ پار پروردگارس، دَپس، مےٚ بناو رجسٹرڈ مُسلمان۔ کیٛاہ؟ رجسٹریشن کرنہِ۔ کیٛازِ قونوٗنی اعتبار چھُس مُسلمانٕے۔ قونوٗنی اعتبار چھُس، پٹوٲرۍ ریکارڈس منٛز چھُس مُسلمانٕے، آیڈنٹی کارڈ چھُ مُسلمان۔ مگر اے رۄبا، مےٚ چھَنہٕ پتہ، چٲنِس دفترس منٛز چھُسا بہٕ مُسلمان کِنہٕ نہٕ؟ بہٕ چھُسا ایٖمان وول کِنہٕ نہٕ؟ کیٛازِ میٲنۍ عمل چھِ ونان، بہٕ چھُس تِم کامہِ کران، یِم نہٕ ایٖمان وول کرُن گژھِ کِہیٖنۍ۔ ؤنِو، ژوٗر چھا کران از کِنہٕ نہٕ؟ یُس مُسلمان مٔشیٖد سُہ بیٹری نی، کتھ نی؟ بیٚیہِ نیوٗ سِلینڈر، سِلینڈر، یہِ حظ سِلینڈر چھِ وَنان۔ سُہ کتھ منٛز ترٛاوُن؟ أسۍ ٲسۍ گاڑِ منٛز، اَسہِ رُکٲو نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ گٲڑۍ، ژٲے مٔشیٖد منٛز۔ دِگر وقت اوس، اَتہِ آو بٕڈٕ چچا اکھ تہٕ أمۍ نی بانگا پٔرِتھ، مگر مایکہِ روٚستُے۔ کَمہِ روٚستُے؟ وۄنۍ کوٚر مےٚ الیکشن، مےٚ دوٚپُس، "چاچا، ژےٚ کیٛازِ پوٚرُتھ مایکہِ روٚستُے بانگ؟" اہن، مایِک یَپٲرۍ نیٚبٕرۍ کِنۍ یوٗت بازر چھُ، یِم بوزن بانگ۔ الحمدللہ۔ مایکہِ پٮ۪ٹھ کیٛازِ پوٚرُتھ نہٕ ژےٚ؟ دوٚپُن، ییٚتہِ نہ حظ چھَنہٕ مایکٕے۔ کیٛاہ؟ مےٚ سا، ییٚتہِ ییٖژ بٔڑ مٔشیٖد حظ چھِ۔ اگر لۄکچَن مٔشیٖدَن تہِ مایِک، ییٚتہِ کیٛازِ چھَنہٕ مایِک؟ مایِک گٔژھ آسٕنۍ۔ دوٚپُن، ہتا ییٚتہِ کیٛاہ اوس نہٕ؟ ییٚتہِ کیٛاہ؟ مےٚ دوٚپُس، دٔلیٖل؟ دوٚپُن، نہ حظ، اِنوٲٹر تہِ نیوٗکھ ژوٗرِ، گیس مٔٹ تہِ نِیَکھ ژوٗرِ، بیٹری تہِ نِیَکھ ژوٗرِ، تہِ حظ نیوٗکھ سورُے ژوٗرِ، مایکہِ سامانٕے نیوٗکھ ژوٗرِ، وۄنۍ چھِ یِم نٲرۍ ہیٚرِ کَنہِ۔ چھا کِنہٕ نہٕ؟ مےٚ ووٚن، یِم ژوٗر کرن وٲلۍ چھِنہ، یِمن وَنو أسۍ مومِن۔ اگر یِم وَنن تہِ کُنہِ ساتہٕ، أسۍ چھِ ایٖمان وٲلۍ، یِمن یی وَننہٕ، "قل لم تؤمنوا ولكن قولوا أسلمنا۔" پٹھانس دَپیو، "نماز چھُکھا پران؟" دوٚپُن، "پڑھتا ہے، پڑھتا ہے۔" دوٚپُس، "کٔژ چھُکھ پران؟" دوٚپُن، "تین نماز پڑھتا ہے۔" کیٛاہ؟ دوٚپُس، "کیٛاہ کیٛاہ؟" دوٚپُن، "آٹھ کی پڑھتا ہے۔" آٹھ کی، جمعہ دۄہ، کیٛاہ؟ کاٹھ کی پڑھتا ہے۔ کاٹھ گوٚو جناز۔ تِکیٛازِ تِم تھاوان جنازس چارپاے پٮ۪ٹھ، چارپاے چھِ وَنان تِم کاٹھ۔ کیٛاہ؟ کھٹیا تہِ چھِ وَنان کاٹھ تہِ چارپاے۔ أسۍ چھِ وَنان توبوٗدس منٛز، أسۍ کَتھ منٛز تھاوان؟ تو آٹھ کی بھی پڑھتا ہے، کاٹھ کی بھی پڑھتا ہے اور 360 کی بھی پڑھتا ہے۔ 360 کیٛاہ گوٚو؟ تہٕ مےٚ ؤنۍ تو، یُس مُسلمان اکھ آسہِ پران جمعہ، بیٚیہِ آسہِ پران جنازٕ، یِم بے نمٲزۍ چھِ آسان گۄڈٕنِکِس صفس منٛز جنازس۔ کیٛازِ چھِ آسان؟ تہِ چھَنہٕ پتہ۔ ظٲہِر ما آسن اَمہِ موٗجوٗب اظہار کران کہِ اَسہِ کر تھٲیزیو کَتھ منٛز، لِسٹَس منٛز، یُتھ نہٕ أسۍ تۄہہِ خٲرج کٔرِو تَتہِ، کیٛازِ مٔشیٖد منٛز چھِنہٕ یِم بوزنہٕ یِوان۔ دوستو، اَسہِ چھِنہ فِکِر کَرٕنۍ اَتھ پٮ۪ٹھ۔ یہِ رۄب فرماوان، "یا ایھا الذین آمنوا آمنوا۔" اے ایمان والے، یقین کر۔ کیٛاہ؟ یقین۔ ایمان والے، یقین کر۔ کلمہ والے، یقین کر۔ کلمے پوٚرُم، کلمے سوٚرُم، کلمے ہنہِ ہنہِ مویَس توٚرُم۔ رُشوت رٹن وول کِتھ کٲٹھۍ وَنہِ پننِس پانس، بہٕ چھُس ایٖمانہِ کٲمِل چھُم؟ دوٚپُس، اچھا، اگر کیلہٕ انہِ مٔلۍ رُشوت کٮ۪ن پونٛسن، کٕمن؟ پتہٕ چھُ شُرٮ۪ن دپان، یہِ چھُے ہوٚتمُت، یہِ ہن ژھٕن ترٲیِتھ، انفیکشن گژھی، بٮ۪مارے گژھکھ بیتلہٕ۔ اور ژوٚٹ چھُ انان کانٛدرِس نِش، تتھ چھُنہ پٔتۍ کِنۍ آسان سُہ ژِنہِ پیوٗنٛت لٲرِتھ، سُہ چھُ ژاران یِتھ کٲٹھۍ۔ کیٛازِ؟ ہے، اتھ ہے ژِنے چھِ اصل ژھیٚنۍ۔ تٔمِس زن دپو، یہِ چھِ سٲرٕے ژوٚٹٕے حرامٕچ۔ کمِچ؟ ژےٚ چھےٚ رُشوت کٮ۪ن پونٛسن رٔٹمٕژ۔ گوٚو جسمٲنی خیال چھُس، شُرۍ گٔژھۍ نہٕ بٮ۪مار گژھٕنۍ، تِہنٛدِس ایٖمانس ژھٕنُن تاوان بِچٲرِس، تھا کِنہٕ نہٕ؟ تمیُک خیال چھُس نہٕ کِہیٖنۍ۔ یہِ چھا ونان میانٮ۪ن شُرٮ۪ن مُتعلق پرٛژھِ نہٕ کٕہٕنۍ مےٚ؟ کیٛازِ پرٛژھس نہٕ؟ پروردگار فرمایس، اے آخر زمان کہِ کلمہٕ والیا، کلمہٕ وول ونہٕ بہٕ، کیٛاہ کلمہٕ پرن والیا، یُس یہِ چانہِ گرِ یہِ اولاد اوس، یہِ اوس میون بندٕ۔ مےٚ نہ چھُنہٕ صرف چون نیٚچوٗ سوٗزِتھ کوٗر سوٗزمُت کینٛہہ کہِ پتہٕ کرِ یہِ دُکاندٲری، پتہٕ بنہِ یہِ افسر۔ یہِ چھُ مےٚ سوٗزمُت پنُن بندٕ دُنیاہس منٛز۔ البتہ چانہِ گرِ سوٗزُم۔ کیٛاہ سوٗزُم؟ یہِ چھُنا اُمتی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم؟ تِم پرٛژھن نا پگاہ، دَپنَس، ہے میانہِ اُمتیا، یہِ ہا اوس چانہِ گرِ میون اُمتی، میون اُمتی۔ أمِس سۭتۍ کیٛاہ معاملہٕ کوٚرُتھ ژےٚ؟ صرف اوسکھا دَپان یہِ گوٚژھ نیٖٹ کَرُن کالِفاے، یہِ گوٚژھ کَرُن ایم ٹیک، بی ٹیک، تٔمِس ٲسٕے واریاہ فِکِر۔ یہِ فِکِر کیٛازِ ٲس نہٕ یِہُنٛد یہِ بنٛد چھُ، تُہٕنٛز پہچان کَرٕہَس؟ یِہُنٛد یہِ اُمتی، تُہٕنٛز پہچان کرہس۔ توے چھُ شریعتُک حُکم، ییٚلہِ دُنیاہَس منٛز یی بچہِ، فوراً کرُس تعارُف پروردگار سُنٛد۔ کٔمۍ سُنٛد؟ فوراً، تاخیر کٔرۍ زِ نہٕ۔ بیٚیہِ رسالتُک تعارُف۔ بانگ پٔرِس، اللہ اکبر، اللہ اکبر، ژورِ لٹہِ۔ کٔژِ لٹہِ؟ اللہ تعالیٰ ساروی کھۄتہٕ بوٚڑ، ساروی کھۄتہٕ بوٚڑ۔ اشہد ان لا الہ الا اللہ، یہِ گٔے وحدانیت۔ کیٛاہ؟ ہُہ کیٛاہ گٔے؟ ہُہ گٔے کبریائی، یہِ گٔے وحدانیت۔ اشہد ان محمد رسول اللہ، یہِ گٔے رسالت۔ کیٛاہ؟ حی علی الصلاۃ، یہِ گوٚو مقصد زندگی۔ کیٛاہ؟ چھُنا؟ وما خلقت الجن والانس الا۔ حی علی الفلاح، انجام زندگی۔ کیٛاہ؟ یہِ چھے فلاح تہٕ کامیٲبی۔ قد افلح المؤمنون۔ مٲلۍ سُنٛد تعارُف گژھِ نا کَرٕنۍ؟ نہ، دَپان مول گوٚو تھاوُن ہوکُن۔ ہے بٕڈِ، توتہِ وَنہٕ حظ بٕڈِ بَب کُس چھُے؟ دَپان بیٚہہ یوکُن، بٕڈِ بَب۔ أمِس کیٛاہ کوٚرُن بٕڈِ بَبَس؟ ہے توتہِ وَنہٕ مام کُس چھُے؟ تہٕ ماس چھُ زبردست تَمنا کیٛاہ؟ ہے تھاوُکھ سٲری أتھی۔ ہے کم از کم وَنَس توتہِ سرپنچ کُس؟ کیٛاہ؟ سرپنچ سُنٛد تعارُف چھُنہٕ کرناوُن کینٛہہ۔ ڈی سی صٲبُن تعارُف چھُنہٕ کرناوُن۔ صرف اللہ تعالیٰ سُنٛد تعارُف، بیٚیہِ محمد رسول تعارُف۔ کیٛازِ ہُمۍ سُنٛد چھُ بنٛدٕ، ییٚمۍ سُنٛد چھُ اُمتی۔ اس لیے پرٛژھ نا تتہِ کِنہٕ نہٕ؟ فرمووُکھ، یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا۔ یہِ چھَس بیٛاکھ آیت، یہِ چھَس سورہ تحریمٕچ۔ اے ایمان والیو، اے کلمہٕ پرن والیا، پننِس پانس مسلمان ونن والیا، قوا انفسکم واہلیکم نارا، پنُن پان بچاو، پنُن پان بچاو دوزخٕکہِ نارٕ نِش، بیٚیہِ بچاوُن پنُن عیال، بیٚیہِ بچاوُن پنُن۔ کہِ ژےٚ چھُے کلمہٕ پوٚرمُت، بیٚیہِ چھُ پران عیٖد نماز یوت، یی کرِ چون نیٚچوٗ تہِ، یی کرن چٲنۍ شُرۍ تہِ، یِم نا بچنہِ دوزخٕکہِ نارٕ نِش کینٛہہ۔ ژٕ بچکھ نہٕ پانہٕ، ژٕ بچکھ نہٕ۔ اس لیے پنُن پان بچاو، یِم تہِ بچاوُکھ۔ پانہٕ بن فرمان بردار، وفادار، پانہٕ کر ٲخرتٕچ فکر۔ پتہٕ کرناوُکھ یِم پنٕنۍ بچہِ تہِ، ٲخرتٕچ فکر گژھِ یِمن منٛز تہِ آسٕنۍ۔ یہِ فرموو اللہ تعالیٰ ہن۔ حضرت رسول اکرم صلی اللہ علیہ وسلم کیٛاہ فرموو؟ کلکم راع و کلکم مسئول عن رعیتہ۔ فرمووُکھ، اے میانہِ اُمتیو، تُہۍ سٲری چھِو راعی۔ کیٛاہ چھِ؟ یہِ چھِ عجیٖب روایت۔ اکھ گوٚو گُپن رچھن وول، اوٗنٹ رچھن وول، بیٛاکھ گوٚو تیٖر تہٕ ژھاوٕلۍ رچھن وول۔ تٔمِس چھِ ونان عربی پٲٹھۍ راعی۔ کیٛاہ؟ اوٗنٹ وٲلِس چھِ أسۍ راعی ونان مجازاً، اصل راعی گوٚو یِہوٚے۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، کٕہٕنۍ نبی چھُنہٕ آمُت دُنیاہَس منٛز، کٕہٕنۍ، ییٚمۍ نہٕ ژھاوٕلۍ تہٕ تیٖر رٔچھمٕتۍ چھِ۔ ژھاوٕلۍ تہٕ تیٖر۔ صحابہٕ صٲبو کوٚر عرض، تۄہہِ تہِ چھِوا رٔچھمٕتۍ؟ کیٛاہ؟ فرمووُکھ نا، کٕہٕنۍ نبی چھُنہٕ آمُت دُنیاہَس منٛز، ییٚمۍ نہٕ ژھاوٕلۍ تیٖر رٔچھۍ۔ تۄہہِ چھِوا؟ فرمووُکھ، مےٚ تہِ چھِ رٔچھمٕتۍ تیٖر تہٕ ژھاوٕلۍ۔ مےٚ تہِ چھِ رٔچھمٕتۍ۔ یہِ فرموو حضرتو۔ کیٛازِ؟ فرمووُکھ، گۄڈٕ چھِ تیٖر تہٕ ژھاوٕلۍ رَچھِنۍ، پَتہٕ پیٚیہِ اُمت رَچھِنۍ۔ پَتہٕ چھِ پٮ۪وان کیٛاہ؟ تیوٗر ژوٚلُس یَپٲرۍ، یہِ چھُ اَنُن واپَس، أمِس گوٚژھ نہٕ ہوٗن کھیوٚن، أمِس گوٚژھ نہٕ شال کھیوٚن، أمِس گوٚژھ نہٕ رَمہٕ ہوٗن کھیوٚن، یِم گٔژھۍ یَڈ بَرٕنۍ، تَمیُک خیال تھاوُن۔ اس لیے فرمووُکھ، اِنسانا، ژٕ چھُکھ تِتھَے کٔنۍ، کٔرِو پۄہَل چھُ، کیٛاہ چھُ؟ تٔمۍ تھوٚو خیال پنٛنٮ۪ن تیرٮ۪ن ہُنٛد، ژھاولٮ۪ن ہُنٛد، یِم گٔژھۍ نہٕ ضایع گژھٕنۍ کینٛہہ، یِم گٔژھۍ نہٕ بۄچھِ ہیٚتھ روزٕنۍ کینٛہہ، یِم گٔژھۍ نہٕ ترٛیشہِ ہیٚتھ روزٕنۍ کینٛہہ۔ مٲلِک گژھٮ۪م ناراض، یِتھَے کٲٹھۍ چھُکھ ژٕ راعی، ژٕ چھُکھ نگران، یِتھ نہٕ أچھ تہٕ یِتھ نِندٕر پیٚیہِ، نظر تھٲیزِ، پننہِ عیالٕچ تھٲیزِ نظر۔ مسئول عن رعیتہ، رعیت گوٚو یِم ژےٚ ماتحت آسن، اَتہِ چھِنہٕ اولادٕے یوت مُراد، HOD چھُ HOD، أمِس چھُس پروردگار، وَل پَکھ، ژےٚ کوٚرتھا یِہُنٛد حق ادا کِنہٕ نہٕ؟ آخرتٕچ فِکر اوسکھا دِوان کِنہٕ نہٕ؟ گامن منٛز چھُ سرپنچ دپان، کران اعلان مٔشیٖد منٛز، ہے نیٖرِو سا، کۄلوان چھُ کرُن۔ أسۍ ونان کۄلوان، أڑۍ ونان کۄلہٕ پاس۔ کۄلہِ چھِنہٕ حظ پاس کران؟ یُس نہٕ نیرِ، 2000 رۄپیہِ چھُ جُرمانہٕ۔ کیٛاہ؟ أمِس سرپنچس پرٛژھ پروردگار۔ اچھا، مایکہِ پٮ۪ٹھ توٚگُے اعلان کرُن، کۄلہٕ پاس چھُ کرُن، کۄلہِ چھُ آب پھِرُن، کیٛاہ چھُ پھِرُن؟ چھا کِنہٕ نہٕ؟ ہُمیُک اعلان کٔرِتھ زانٛہہ، ہے، گرِ کیٛازِ چھُو نٮ۪ماز پرُن؟ یا بے نٮ۪مازٮ۪ن دٔپۍزِ، تُہۍ کیٛازِ چھِو نہٕ کوٚت مٔشیٖد یِوان؟ یعنی یِتھ کٲٹھۍ چھُ دُنیاہچٮ۪ن کامٮ۪ن ہُنٛد خیال اوسُکھ تھاوان۔ سٹورس مۄکلیو تیٖل، سٹورس مۄکلے کھاد تہٕ توٚمُل، یکدم گوٚکھ ڈی سی صٲبس نِش، تحصیلدار صٲبس نِش۔ تٔمِس تھٲوٕتھ فِکر یِہنٛدِ جسمٕچ، یِہنٛدِ خوراکٕچ، یِہنٛدِ ایٖمانٕچ فِکر تہِ کٔرۍزِ۔ کیٛازِ؟ چون اوس چلان گامس منٛز۔ اکے کرٛٮ۪کھ اوسُکھ کران، سٲری ٲسۍ یِوان نیٖرِتھ۔ اس لیے فرموس، ژےٚ یی پرٛژھنہٕ یِمن مُتعلق تہِ۔ HOD یَس یی پرٛژھنہٕ، یِم تٔمِس ماتحت آسن۔ اور خاندارس یی پرٛژھنہٕ، یِم تٔمِس ماتحت آسن۔ بہرحال، دوٚیِم آیہِ کریم کیٛاہ پوٚر مےٚ؟ یہِ پوٚر مےٚ سورہ حشرُک، کیٛاہ؟ یا ایھا الذین آمنوا اتقوا اللہ۔ سبحان اللہ۔ یہِ تہِ چھُ خطاب ایمان والٮ۪ن، کیٛاہ؟ اے ایمان والٮ۪و، ژٕ کھوژ خۄدایَس، کیٛاہ؟ اللہ، ایمان وولے گوٚژھ کھوژُن، مگر فرمووُکھ، سٲری ایمان وٲلۍ چھِنہٕ ہی کینٛہہ، کیٛاہ؟ ایمانس منٛز چھُ تفاوت۔ اور یتھ زمانس منٛز أسۍ چھِ، اتھ زمانس متعلق چھِ پیشن گویی۔ میٲنِس اُمتِس آسہِ ایمان کمزور۔ کیٛاہ آسٮ۪س؟ کوتاہ کمزور؟ یصبح الرجل مؤمنا ویمسی کافرا۔ صُبحس آسہِ مومن، شامس آسہِ کٲفر گوٚمُت۔ ہوٚتھن تہِ آسٮ۪س زوال آمُت۔ کمزور ایمان آسٮ۪س۔ أکۍ بزرگن فرموو، جو ایمان تم کو بستر سے مسجد تک نہ لا سکے، وہ تم کو جنت میں کیا پہنچا سکے گا؟ یۄس گٲڑۍ ییٚتہِ پٮ۪ٹھ سوپور تام پکہِ نہٕ کینٛہہ، تتھ منٛز کیٛاہ گژھو دِلہِ؟ دوٚپُن، ہتا یے سوپورے گٔے بِہِتھ کۄس؟ گژھِ نا؟ تہٕ وۄرمُت پٮ۪ٹھ سوپور تام پٔچ نہٕ سۄ گٲڑۍ کِہیٖنۍ، تتھ پٮ۪ٹھ کیٛاہ وۄمید تھاوو یہِ واتناوِ دِلہِ؟ یُس ایمان انسانس مٔشیٖد تام واتناوِ نہٕ کینٛہہ، مٔشیٖد چھَس برونٛٹھ کَنہِ، مٔشیٖد چھَس، سۄ کتہِ واتناوِ جنت الفردوسس؟ سُہ ایمان کتہِ تارٮ۪س پُلہِ صراطس اپور؟ تِم چھنہٕ کتھے۔ فرمووُکھ، یُس ایمان دُنیاہس منٛز حرام نِش بچٲیِتھ ہیٚکہِ نہٕ کینٛہہ، ژوٗرِ نِش تہٕ شراب نِش ہیٚکہِ نہٕ بچٲیِتھ کینٛہہ، سُہ ایمان کتہِ بچایہِ دوزخی نارٕ نِش؟ اور چوٗنٛکہِ یِمے زٕ چیٖز چھِ، ایمان، عمل صالح، یِم انسانس بچاون۔ حدیث پاکس منٛز چھُ، مومن چھُ پانس متعلق پانے خواب وٕچھان، رُت خواب، یا چھُ لُکھ وٕچھان تٔمِس متعلق، لُکھ وٕچھان۔ حضرت مولانا مفتی زر ولی خان صٲب رحمۃ اللہ علیہ، تِمو فرموو اکہِ دۄہ بیانس منٛز، مےٚ ہسا وٕچھ خواب پانس متعلق، انتقال گوس، کوٚرُکھ دفن۔ کیٛاہ کوٚرُکھ؟ ییٚلہِ قبرِ منٛز ترٛووُکھ، تور ژاو جوان اکھ، سٮ۪ٹھاہ خوٗبصوٗرت، حسیٖن و جمیٖل، بڑٕ طاقتور۔ سُہ بیوٗٹھ یوکُن۔ اَمہِ پتہٕ آو بیٛاکھ جوان، سُہ تہِ چھُ حسیٖن و جمیٖل، بڑٕ طاقتور۔ تِمو ووٚن نہٕ مےٚ کِہیٖنۍ، مےٚ تہِ ووٚنُکھ نہٕ کِہیٖنۍ۔ اَمہِ پتہٕ آے ملٲیِک مُنکر نکیٖر، کاغذ ہٮ۪تھ۔ وۄنۍ کَرن مےٚ تِم سوال و جواب۔ یُس یہِ نفر اورٕ ژامُت اوس، تٔمۍ نی تِم پانَس کُن۔ کیٛاہ؟ دوٚپُن، کاغذ قلم دِیِو مےٚ، سوالَن لیوٚکھُن جواب۔ دوٚپُن، گٔژھِو خۄدایَس حوالہٕ۔ یہِ چھُ حضرت فرماوان، مےٚ ہسا وُچھ خواب۔ کیٛاہ؟ پتہٕ آو مےٚ نِش، دوٚپُن، مولانا، آپ مجھ کو پہچانتے ہیں؟ مولانا، آپ مجھ کو پہچانتے؟ مےٚ دوٚپُس، نہیں، میں آپ کو پہچانتا نہیں، میں نے دیکھا ہی نہیں۔ اچھا، نہیں پہچانتے؟ نہیں کہا، میں تو آپ کی فجر کی نماز ہوں، میں تو آپ کی فجر کی، تم نے فجر کی نماز کبھی قضا ہی نہیں کی۔ حضرت فرمو پانے، بالغ گژھنہٕ پتہٕ ٲخری دمس تام چھنہٕ فجر نماز زانٛہہ قضا گٔمٕژ کِہیٖنۍ۔ دوٚپُس، میں اکیلا نمٹنے کے لیے کافی ہوں، میں اکیلا، سینہ ٹھوک کر اکیلا، اس کی ضرورت نہیں۔ یُس نہٕ دوٚیِم اوس نا تتہِ، أمۍ سٕنٛز ٲس نہٕ ضروٗرت، مےٚ سوٗزُکھ یِتھَے پٲٹھۍ۔ ان کو پہچانتے ہو کون ہے؟ حضرت فرموس، نہیں، ان کو بھی نہیں پہچانا۔ حضرت، یہ آپ کے قرآن پاک کی تلاوت ہے، یہ آپ کی قرآن پاک کی۔ یِہوٚے ایمان، یِمے اعمال صالح، یِمن بقا۔ اس لیے فرموو اللہ تعالیٰ ہن، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والے، ژٕ کھوژ خۄدایس۔ کیٛاہ؟ تُہُنٛد خوفن دِلس منٛز۔ سبحان اللہ۔ بیان فرموو حضرت رسول اللہ صلی اللہ علیہ وسلم اکہِ دۄہ قبرِ ہُنٛد عذاب۔ کیٛاہ؟ یِم صحابہٕ صٲب برونٛٹھ کنہِ بڑِ ٲسۍ نہٕ ہٮ۪کان شاہ تہِ کھٲلِتھ کِہیٖنۍ، تیوٗتاہ ادب تہٕ احترام اوسکھا کِنہٕ نہٕ؟ تِمو ہیوٚت وَدُن۔ کوتاہ؟ رِوایتَس منٛز چھُ، ضج المسلمون ضجا، دۄدٕ سۭتۍ ضجا ضجا۔ اَمیُک معنی گوٚو وَدنُک ہُے ووٚتھ، وَدنُک ہُے ووٚتھ۔ یعنی ییٖژاہ فِکِر پیٚیَکھ پننہِ جانٕچ، قبرِ منٛز کیٛاہ بَنہِ۔ اَکھ صحابہٕ صٲب ووٚتھ، دوٚپُن، کاش بہٕ آسہٕ ہا گاسہٕ بنومُت پروردگارن، اِنسان آسہٕ ہا نہٕ کِہیٖنۍ۔ بہٕ تہِ زَن وَنہٕ، کاش بہٕ آسہٕ ہا گاسہٕ بنومُت پروردگارن، مےٚ وَنہِ پروردگار اَپزور چھُکھ، بیٚیہِ سیوٚد وَنہِ۔ کیٛازِ؟ یِم چھِ زیٚوِ ہِنٛدۍ الفاظ، وہ ان کے دل کی آواز تھی، وہ ان کے دل کی آواز۔ کاش اگر بہٕ گاسہٕ آسہٕ ہا بنومُت پروردگارن، پتہٕ کھیٚیہِ مےٚ کانٛہہ جانور، اِنسان گوٚژھُس نہٕ آسُن، کیٛازِ پگاہ چھُنہٕ حساب۔ بیٛاکھ صحابہٕ صٲب ووٚتھ، کاش اگر بہٕ کُل آسہٕ ہا بنومُت خۄدایَن، کھٔزٕر کُل، کیٛاہ؟ کھٔزٕر۔ بیٛاکھ ووٚتھ، دوٚپُن، بہٕ کیٛازِ زایوس ماجہِ؟ بہٕ کیٛازِ؟ بیان کٕم ٲسۍ فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہن، بہٕ پرٕ کانٛہہ آیت، بہٕ وَنہٕ یہِ چھِ پلٲنۍ آیت قرآنِ پاکس منٛز۔ آیتٕے یوت چھَم پتہ، مگر تَمیُک منظر چھَم نہٕ پتہ حقیٖقی کینٛہہ۔ بہٕ وَنہٕ یہِ حدیث پاک چھُ بخاری اور مسلمس منٛز، مگر تِم ییٚلہِ بیان ٲسۍ فرماوان، تِم ٲسۍ وٕچھان، تِم ٲسۍ مُشاہدٕ کران برزخس منٛز کیٛاہ چھُ گژھان۔ اس لیے وَدِ ہا نا صحابہٕ صٲب۔ اکھ صحابہٕ صٲب اوس اکثر ونان، کاش اگر بہٕ کُل آسہٕ ہا۔ کیٛاہ؟ أمِس صاحبہٕ سُنٛد درجہٕ چھُ نبیو پتہٕ گۄڈٕنیُک درجہٕ۔ نبیو پتہٕ۔ وجہ؟ قرآن پاکن فرمو، أولئك الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين۔ اللہ تعالیٰ ہن فرمو، میٲنۍ یِم نیک تہٕ صالح بندٕ چھِ، میٲنۍ بُزرگ بندٕ، متقین، میٲنۍ خاص بندٕ، تِمن چھِ ژور کیٹگری۔ کیٛاہ چھِ؟ ژور قٕسم وَنو فی الحال گۄڈٕنیتھ۔ نمبر 1 گوٚو نبیین، کیٛاہ؟ یہِ چھُ گۄڈٕنیُک تام۔ اَمہِ پتہٕ صدیقین، کیٛاہ؟ دوٚیِم درجہٕ کٔمِس چھُ؟ صدیقینن دوٚیِم درجہٕ۔ یِمن تمام کائنات کٮ۪ن صدیقینن، آدم علیہ السلامس پٮ۪ٹھ قیامتس تام یِم سٲری صدیقین چھِ أکِس جایہِ، یِہُنٛد یُس سردار تہٕ زیُٹھ تہٕ امام چھُ، سُہ گوٚو حضرت ابو بکر صدیق۔ تٔمِس وَنان صدیق اکبر۔ صدیق اکبر کیٛاہ گوٚو؟ سب سے بڑا۔ تہٕ أمِس چھُ یہِ پنُن اعزاز دیُتمُت تمام اُمتو منٛز، تمام نبیو پتہٕ گۄڈٕنیُک درجہٕ، گۄڈٕنیُک درجہٕ، گۄڈٕنیُک درجہٕ۔ یِہوٚے صاحب تہِ اوس وَنان، کاش اگر بہٕ کُل آسہٕ ہا، کاش اگر بہٕ آسہٕ ہا کُلُے، پتہٕ ژَٹہِ ہا کانٛہہ، لاگہِ ہا تعمیٖرَس۔ یہ ان کے دل کی آواز تھی۔ آیت گٔے نٲزِل، کیٛاہ؟ ولمن خاف مقام ربه جنتان فبأي آلاء ربكما تكذبان۔ اللہ تعالیٰ فرماوان، یُس انسان دُنیاہس منٛز مےٚ کھوٗژ، یوٗت خوف گوس طٲری، دوٚپُن، مےٚ چھُ گژھُن خۄدایَس برونٛہہ کنہِ کھڑا۔ کیٛاہ؟ فرمووُکھ، تٔمِس نہٕ اَکے جنت کینٛہہ، تٔمِس گوٚو ڈبل جنت دیُن۔ کیٛاہ گوٚس؟ کیٛاہ گوٚس دیُن؟ ڈبل جنت دِموس۔ تہٕ یہِ ٲس کیفیت۔ اس لیے فرمو اللہ تعالیٰ ہن، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والو، تُہۍ کھوٗژِو خۄدایَس، خوف أنِو دِلس منٛز، نافرمٲنی مہٕ کٔرِو کینٛہہ۔ دوٚیِم کیٛاہ کٔرِو؟ ولتنظر نفس ما قدمت لغد۔ پرٛٮ۪تھ کانٛہہ انسان کرِ غور، سُہ کرِ فکر، حساب کرِ پننہِ زندگی، ما قدمت لغد، لغد۔ پگاہ کیُتھ کیٛاہ چھُن تور سوٗزمُت، کیٛاہ؟ تٔمۍ کٕم عمل سوٗزۍ از تام، سُہ کرِ حساب پننہِ زندگی، جوٲنی کرِ حساب، بُجرس کرِ حساب، أتی وٕچھ مےٚ کیٛاہ سوٗز تور، گۄناہ چھِ ما سوٗزمٕتۍ کِنہٕ نیکی؟ اگر نیکی چھَم سوٗزمٕژ، مگر یِم چھِ کمٕے، کیٛاہ چھِ؟ اَمہِ سۭتۍ چلہِ نہٕ کٲم۔ گۄناہ چھِنہٕ سوٗزمٕتۍ، اَتھ کرو توبہٕ۔ اَتھ ووٚنُکھ پگاہ، کیٛاہ؟ اما پگاہ کیٛازِ ووٚنہوس؟ اَتھ چھِ ترٛےٚ معنی۔ کٔژ؟ اکھ معنی گوٚو، اے اِنسان، یوٗتاہ ژےٚ پگہُک یقیٖن چھُے، پگاہ چھُ بٹوار، تیوٗت یقیٖن تھٲیزِ قیامتُک، تیوٗت یقیٖن تھٲیزِ۔ اَتھ چھا تھاوُن کِنہٕ نہٕ؟ دوٚیِم معنی، یوٗتاہ پگہُک دۄہ نزدیٖک چھُے، تیٖژاہ نزدیٖک زٲنۍزِ قیامت۔ مگر یہِ نَے آو سمجھٕے، قیامتس ہے وٕنہِ خبر کۭتیاہ ؤری چھِ، آسٮ۪س نا؟ کم از کم 100 ؤری ؤری آسن، تہِ زانان پروردگارٕے۔ وٕنہِ عیٖسیٰ علیہ السلام، پتہٕ یہِ ہسا یہِ دجال تہِ گژھِ نوٚن وغیرہ ذالک، لفظِ پگاہ آسہِ نہٕ قیامت کینٛہہ۔ اَتھ دیُت جواب پانے رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، قیامتس چھِ زٕ قٕسم، کٔژ؟ لۄکٕٹ قیامت تہٕ بٔڑ قیامت۔ قیامت صغریٰ، قیامت کبریٰ۔ کبریٰ گٔے بٔڑ قیامت۔ اور قیامت صغریٰ کیٛاہ گوٚو؟ ییٚلہِ انسان موٗد، ییٚلہِ انسان گُزریو، أمِس گٔے قیامت قٲیِم۔ من مات قامت قیامتہ۔ اَتھ قیامتس چھا پتہ یہِ کر آسہِ؟ بہٕ اوسُس شام پٮ۪ٹھ کھۄفتن تام بیان کرنہٕ أکِس جایہِ۔ یِتھے کٲٹھۍ اوس مجمع بٔرِتھ۔ اکھ صاحبہ جوان بہادُر اوس اتھ منٛز، شاید اوس 32 وُہُر، تہِ چھُنہٕ پتہ، 32 آسہِ تقریباً۔ بہرحال، نشست گٔے برخاست، بہٕ آس واپس پنُن، ووتُس پنُن گرٕ تہٕ صُبحس آو فون۔ تَتِکۍ امام صٲبن کوٚر فون، مفتی صٲب چھُس تَتہِ جامعس پرناوان نماز، مدرسہٕ چلاوان، تٔمۍ کوٚر فون، علیک سلیک، دوٚپُن، فلٲنۍ نفر اوس راتھ یہِ ہسا یہِ بیانس منٛز، شام پٮ۪ٹھ کھۄفتن تام یُس اوس، دوٚپُن، تٔمِس گوٚو ہارٹ اٹیک۔ تٔمِس گوٚو، سُہ گوٚو گرٕ، سُہ گُزریو۔ مےٚ دوٚپُس، جنازٕ کٔژِ بجہِ چھُ؟ کیٛازِ؟ یہِ گُزریو نا، اگر بُڈٕ آسہِ ہا گُزریومُت، دَپو وۄنۍ سہلٕے، وۄنۍ جوان گُزریو، اَتہِ چھُ زیادَے پَہَن گژھان اِنسانَس محسوٗس۔ تہٕ لۄکٕٹۍ اَکھ کِنہٕ زٕ بَچہٕ۔ دوٚپُن، نہ سا، کالَے دفن کوٚر۔ کیٛاہ کوٚر دفن؟ کالَے۔ سُہ کوٚرمُت تِمو کالَے دفن، کیٛازِ راتھ ٲس بٔڑ تَمہِ دۄہ۔ یہِ اوس وَندٕ، دسمبر اوسا کِنہٕ جنؤری اوس؟ دوستو، اَمیُک معنی کیٛاہ گوٚو؟ پگہٕکِس دۄہَس ٲسۍ توتہِ کینٛہہ گٲنٛٹہٕ، مگر یہِ اوس یہِ نہٕ اَتہِ۔ شام پوٚرُن مٔشیٖد منٛز، خۄفتن پوٚرُن مٔشیٖد منٛز، فجر کَتہِ پوٚرُن؟ کُنہِ، یہِ اوس مردُگارَس منٛز۔ اس لیے فرمووُکھ، اے اِنسان، ولتنظر نفس ما قدمت لغد۔ پگہُک دۄہ چھُ نزدیٖک، قیامت چھِ ییٖژاہ نزدیٖک۔ ترٛیٚیِم معنی گوٚو، سٲرٕے زندگی چھِ اکھ دۄہ۔ کیٛاہ چھِ؟ اور یہِ چھِ اکھ دۄہ، اَمہِ پتہٕ چھِ زندگی ابداً ابد۔ قرآن پاکن تہِ فرمو، وجاء ربك والملك صفا صفا۔ یا رسول اللہ صلی اللہ علیہ وسلم، چون پروردگار أنۍ تشریف میدانِ محشرس منٛز، ملائکہ چھِن صفن منٛز۔ وجیء یومئذ بجہنم، جہنم تہِ انون میدانِ محشرس منٛز۔ یومئذ یتذکر الانسان وأنیٰ لہ الذکریٰ۔ ییٚمہِ دۄہ پرٛٮ۪تھ کانٛہہ اِنسان پایَس پیٚیہِ ہے، مگر فٲیدٕ کیٛاہ آسہِ پایَس پیوٚن مٔرِتھ؟ وۄنۍ کیٛاہ؟ یقول یا لیتنی قدمت لحیاتی۔ افسوس، مےٚ تہِ آسہِ ہے کینٛژھا کوٚرمُت دُنیا زندگی منٛز ییٚمہِ زندگی ہٕنٛدِ خٲطرٕ۔ امریکہٕکۍ تہِ آسن، جرمنٕکۍ تہِ، جاپانٕکۍ تہِ آسن، سٲری لُکھ آسن مٲدانِ محشرس منٛز۔ غرض یہِ آسہِ نہٕ کٕہٕنۍ۔ کیٛاہ؟ نہ آسن بازر، نہ آسن مکانات، نہ آسہِ بادشاہت، نہ آسہِ افسری، کِہیٖنۍ آسہِ نہٕ۔ سٲری آسن ننگے۔ کیٛاہ؟ اور دُنہِچ زندگی، یہِ باسہِ خواب۔ کیٛاہ باسہِ؟ البتہ أڑۍ آسن عرشہِ کِس سایس تل۔ کتھ تل؟ سبحان اللہ۔ تِمو آسہِ نا ییٚتہِ یاد تھوٚمُت یہِ۔ اس لیے فرمووس کہِ سٲرٕے زندگی چھِ اکھ دۄہ۔ واتقوا اللہ۔ أکسٕے آیے کریمس منٛز دۄیہِ لٹہِ اللہ فرماوان، کھوژ خۄدایس، کھوژ خۄدایس۔ ان اللہ خبیر بما تعملون۔ اے ایمان والیو، ایمان والٮ۪ن خطاب، یہِ تُہۍ کران چھِو، تہِ چھُ سورُے پتہ پروردگارس۔ تٔمِس چھُنہٕ کھٔٹِتھ، تٔمِس کیٛاہ مُشکِل چھُ پگاہ سزا دیُن تہٕ پگاہ انعام دیُن۔ پتہٕ کٔرٕن بیٛاکھ نصیحت، ولا تكونوا كالذين نسوا الله۔ ایمان والیو، ایمان والیو، ہرگز ہرگز کٔرۍزیو نہٕ یِژھ غلطی، یِتھ کٔنۍ تِمن لُکن یہِ گٔژھِو، یِمو خۄداے مٔشرو، یِمو خۄداے پَیی نہ تلاوت، نہ قرآن، نہ نماز، نہ ذکر اذکار، بالکل مٔشرووُکھ پروردگار۔ فانساهم انفسهم، پروردگارن مٔشرٲے تِم۔ تِمن لٔج نہٕ پتہٕے مقصد زندگی کیٛاہ چھُ۔ تِم روٗدۍ روٹی کپڑا اور مکانس سۭتۍ، تِم روٗدۍ کھیل کوٗدس سۭتۍ، تِم روٗدۍ تماشن سۭتۍ، تِم روٗدۍ کھٮ۪نس چٮ۪نس سۭتۍ۔